اولیاء کی قبروں پر ہم سر نہیں جھکاتے، اولیاء کی قبروں پر ہم سر نہیں جھکاتے، مشکل کشا ہم کسی کو اپنا نہیں بناتے۔ کافی ہے ہم کو اللہ کا سہارا، کافی ہے ہم کو اللہ کا سہارا، اہل حدیث ہیں ہم، یہ عزم ہے ہمارا۔ تمام قسمٕکۍ تعریف چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ بے حد درود و سلام حضرت محمد صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِمو نبی محمد صلی اللہ علیہ وسلمو کٔڑۍ لوٗکھ شرکہٕ منٛز نٮ۪بر تہٕ ہیٚچھنٲوِکھ توحیٖد۔ یِمن لوٗکن کُن آیہِ نبی صلی اللہ علیہ وسلم مبعوث کرنہٕ، یعنی تِم آیہِ سوزنہٕ۔ تِم ٲسۍ پننِس عبادتس منٛز متفرق، یعنی تِم ٲسۍ مختلف معبوٗدن ہٕنٛز عبادت کران۔ یِمن منٛز ٲسۍ کینٛہہ لوٗکھ کنٮ۪ن ہٕنٛز عبادت کران، کینٛہہ لوٗکھ ٲسۍ کُلٮ۪ن ہٕنٛز عبادت کران، کینٛہہ لوٗکھ ٲسۍ گُزرٮ۪ن تہٕ نیک بُزرگن آلو دِوان تہٕ ٲسِکھ پنٕنۍ حاجات ونان۔ یِتھ پٲٹھۍ چھُ اللہ تعالیٰ فرماوان، وَيَعْبُدُونَ مِن دُونِ اللَّهِ مَا لَا يَضُرُّهُمْ وَلَا يَنفَعُهُمْ۔ اللہ تعالیٰ چھُ فرماوان، تِم لوٗکھ اللہ تعالیٰ ہس ورٲے یِتھٮ۪ن معبوٗدن ہٕنٛز عبادت چھِ کران، یِم نہٕ یِمن ضرر ہیٚکن واتنٲوِتھ، نہ ہیٚکن نفع واتنٲوِتھ۔ وَيَقُولُونَ هَٰؤُلَاءِ شُفَعَاؤُنَا عِندَ اللَّهِ۔ بیٚیہِ چھِ وَنان، تہٕ یِم کَرَن اللہ تعالیٰ ہَس نِش سٲنۍ سُفٲرِش۔ أزکٮ۪ن لوٗکَن چھُ وَننہٕ یِوان زِ تُہۍ کیٛازِ چھِو اولیاء ہٕنٛدٮ۪ن قبرَن پٮ۪ٹھ سجدٕ کَران؟ تُہۍ کیٛازِ چھِو غیر اللہَس دُعا منٛگان؟ تہٕ تِم چھِ وَنان زِ یہِ چھِ اللہ تعالیٰ ہَس کُن سٲنۍ سُفٲرِش۔ یِم کَرَن قیامتٕکۍ دۄہ اللہ تعالیٰ ہَس نِش سٲنۍ سُفٲرِش۔ یِم کَرَن قیامتٕکۍ دۄہ اللہ تعالیٰ ہَس نِش سٲنۍ سُفٲرِش۔ حالانکہ مکہٕکۍ مُشرِک ٲسۍ توحیٖد کٮ۪ن کینٛہَن چیٖزَن پٮ۪ٹھ تہِ اقرار کَران۔ یِتھ کٔنۍ زَن علماء کرام چھِ توحیٖدَس ترٛےٚ قٕسٕم بیان کران۔ گۄڈٕنیُک گوٚو توحیٖد الربوبیہ، دوٚیِم گوٚو توحیٖد الالوہیہ، ترٛیٚیِم گوٚو توحیٖد الاسماء والصفات۔ گۄڈٕنیُک گوٚو توحیٖد الربوبیہ، هو افراد الله بالخلق والملك والتدبیر، یعنی اللہ تعالیٰ چھُ پٲدٕ کرنس منٛز، بادشاہتس منٛز تہٕ مدبر آسنس منٛز اکھ زانُن۔ یعنی اللہ تعالیٰ تسٕنٛدٮ۪ن کامٮ۪ن منٛز کُن زانُن۔ مثال، روٗد برساون وول، رزق دِنہٕ وول۔ مُشرِکیٖنِ مکہ ٲسۍ توحیٖد کہِ اَمہِ قٕسمُک تہِ اقرار کران۔ ییٚلہِ یِمن مُشرِکن وننہٕ اوس یِوان زِ بٲرِش ترٛاون وول کُس چھُ، تِم ٲسۍ ونان اللہ تعالیٰ۔ مگر ییٚمہِ زمانٕکۍ لوٗکھ ییٚلہِ نہٕ بٲرِش چھِ پٮ۪وان، تِم چھِ آستانن تہٕ اولیاء ہٕنٛدٮ۪ن قبرن پٮ۪ٹھ گژھان۔ ییٚلہِ یِمن وننہٕ اوس یِوان زِ موتس تہٕ حیاتس کُس چھُ مٲلِک، تِم ٲسۍ ونان اللہ تعالیٰ۔ مگر أزکٮ۪ن لوٗکن ہُنٛد عقیٖدٕ چھُ ابو جہل تہٕ ابو لہب نہِ عقیٖدٕ کھۄتہٕ بدتر۔ مگر أزکٮ۪ن لوٗکن ہُنٛد عقیٖدٕ چھُ ابو جہل تہٕ ابو لہب نہِ عقیٖدٕ کھۄتہٕ بدتر۔ أزکٮ۪ن لوٗکن ہُنٛد عقیٖدٕ چھُ ابو جہل تہٕ ابو لہب نہِ عقیٖدٕ کھۄتہٕ بدتر۔ اَمہِ پتہٕ وَنو أسۍ اَمیُک ترٛیٚیِم قٕسم، توحیٖد الاسماء والصفات، وهو إثبات ما ثبت الله به نفسه أو وصفه النبي صلى الله عليه وسلم في أحاديثه الصحيحة بلا تأويل ولا تمثيل ولا تكييف ولا تعطيل كالاستواء والنزول واليد۔ توحیٖد الاسماء والصفات گوٚو اللہ تعالیٰ تسٕنٛدٮ۪ن ناوَن تہٕ صفاتَن منٛز کُن زانُن۔ یعنی اللہ تعالیٰ ہن یِم پنٕنۍ اسماء و صفات قرآنِ مجیدس منٛز بیان کٔرۍ، یا نبی صلی اللہ علیہ وسلمن یِم اللہ تعالیٰ سٕنٛدۍ ناو تہٕ صفات صحیح احادیثن منٛز بیان کٔرۍ، تِمن پٮ۪ٹھ ایمان اَنُن۔ تاویل بغٲر، یعنی حقیٖقی معنی دٲرِتھ دِنہٕ بغٲر۔ تمثیل بغٲر، یعنی اللہ تعالیٰ سٕنٛدٮ۪ن صفاتن مثال بیان کرنہٕ بغٲر۔ تعطیل بغٲر، یعنی اللہ تعالیٰ سٕنٛدٮ۪ن صفاتن انکار کرنہٕ ورٲے۔ تکییف بغٲر، یعنی اللہ تعالیٰ سٕنٛدٮ۪ن صفاتن کیفیت بیان کرنہٕ بغٲر۔ یِم ٲسۍ توحیٖدٕکۍ ترٛےٚ قٕسم۔ یِمن ترٛٮ۪نوٕنی قٕسمن پٮ۪ٹھ چھُ انسانس عمل کرٕنۍ ضروٗری، تیٚلے ہیٚکہِ یہِ کٲمل موحد بٔنِتھ۔ اللہ تعالیٰ ہس کرو ٲخرس پٮ۪ٹھ دُعا، اللہ تعالیٰ بنٲوِن اَسہِ مُکمل موحد تہٕ بیٚیہِ بچٲوِن سون گرٕ، سون اہل و عیال شرکس ہٕنٛدِس بٔڑِس گۄناہس نِش۔ آمین۔ هذا ما عندي وصلى الله على النبي۔ بہٕ چھُس أمِس 100 رۄپیہِ دِوان حظ پننہِ طرفہٕ۔ ماشاء اللہ۔